بِچار مےٚ۔ واے خۄداے، وُنی یِم یہِ کوٗر وَنٮ۪م چاے دِ، اَنہٕ کَتہِ بہٕ؟ خۄدایا، کیٛاہ وَنہٕ بہٕ أمِس؟ اَسہِ نَے چھُنہٕ پانَس خٲطرٕ رِزق۔ چاے کَتہِ اَنہٕ بہٕ؟ واے خۄداے، کُنہِ چھُم نہٕ کانٛہہ سہارا۔ کیٛاہ کَرٕ بہٕ أمِس کورِ؟ کیٛاہ کَرٕ بہٕ أمِس نیٚچوِس؟ گژھان یِمَن گامہٕ زِٹھٮ۪ن، یِم کیٛاہ کَرَن؟ یِمَن ما چھَنہٕ کِہیٖنۍ۔ خۄدایا، کانٛہہ سہارا دِ۔ ہاے خۄداے، اَکُے سہارٕ اوس مول، سُہ مول تہِ گُزریو۔ بوے تہِ، بوے چھِ آسان دۄہ راتھ بٮ۪مارٕے، بہٕ تہِ چھَس آسان بٮ۪مارٕے۔ یہِ موج ٲخٕر کۭژاہ کَرِ یہِ سانہِ باپَتھ؟ یہِ چھِ گژھان لُکہٕ ہٕنٛدٮ۪ن گَرَن منٛز بانہٕ چھَلان، ڈَوان آسان أتی چھِ اَکہِ وقتُک بَتہٕ یا ژوٚٹ اَکھ اَکھ اَنان مُشکِلہٕ سان۔ بہٕ کۭتِس ٹایمَس پٮ۪ٹھ بیٚہمہٕ أمِس ماجہِ پٮ۪ٹھ بوج؟ ہا میٛانہِ رۄبا، بہٕ چھَس نہٕ یَژھان أمِس ماجہِ پٮ۪ٹھ بوج بَنُن۔ میٛانہِ رۄبا، مےٚ دیٖزِ معٲفی، بہٕ چھَس کَران یہِ غلط کَتھ۔ مےٚ چھِی نہٕ بیٚیہِ کانٛہہ چارٕ، مےٚ دیٖزِ۔ خۄدایا، یہِ درٛاو کَتھ سا گوٚو؟ ہے میٛانہِ خۄدایا۔ یہِ کیٛاہ کوٚر اَسہِ؟ یہِ ٲس یہِ پَتہ مےٚ پالہِ موج۔ السلام علیکم دوستو۔ دوستو، تۄہہِ آسِوٕ یہِ ڈرامہ آمُت سمجھ، یہِ کتھ پٮ۪ٹھ چھُ اَسہِ بنوومُت۔ أتھۍ سۭتۍ چھُس بہٕ دِوان میسیج پننِس عوامس کہِ تُہۍ وٕچھِو پننِس گامس منٛز یا محلس منٛز ٲسِو وٕچھان کانٛہہ ما چھُ غریٖب، تٔمِس کٔرِو مدد۔ واریاہ طریٖقہٕ چھِ یِوان مدد کرنہٕ پننِس غریٖب بٲیِس۔ تُہۍ وٕچھِو کُنہِ جایہِ اگر غریٖب آسہِ، تٔمِس نِش وٲتِو، تٔمِس ؤنِو تۄہہِ ما چھو کانٛہہ پرابلم۔ تُہۍ وٕچھِو پننہِ جایہِ، کیازِ آز چھِو تُہۍ وٕچھان لۄکٕٹۍ بٔڑۍ چھِ کران خودکُشی۔ مطلب، دٔلیٖل چھِ یِہوٚے گژھان، تِمن نِش چھَنہٕ واتان کٕہٕنۍ کہِ تِم چھِ کران خودکُشی، تِمن چھَنہٕ آسان کالس خٲطرٕ کِہیٖنۍ کہِ تِم کرہن کینٛہہ بندوبست، مگر تِمن چھَنہٕ پانس خٲطرٕ آسان کِہیٖنۍ۔ وۄنۍ چھُس بہٕ اپیٖل کران ہر کٲنٛسہِ مُسلمانس کہِ غریٖبن ٲسِو مدد کران، اگر پانس چھُو تۄہہِ، بیٚکِس تہِ ٲسِو دِوان نظر، أمِس چھا نہٕ چھا۔ کہِ پتہٕ چھُس بہٕ ونان پننہِ چینلہِ ہُنٛد، اَسہِ چھِ 1K نزدیٖکن پننہِ چینلہِ کلاکار کامیڈی۔ لاسٹس پٮ۪ٹھ چھِ یِہوٚے اپیٖل، 1K کٔرِو کمپلیٖٹ۔ تہٕ السلام علیکم۔